یِمن چھُ ناو چلاون وولن، ہیو طوفانن ہا رٔٹِو، ہیو۔ ہے، ییٚتہِ نا ییٖوٕ بکار، لات، عزا، منات، ود، یعوق، نسر۔ ییٚتہِ نا ییٖنو باطل خدا تۄہہِ بکار۔ بہٕ ملا چھُسو ونان، اخلصوا لربکم الدعاء۔ بہٕ ناو چلاون وول چھُسو ونان، اگر نجات چھُ ضروٗرت، سٲری مٔشرٲیِو، صرف دِیِو أکِس ناد، ییٚمِس ناو چھُ، نامِ مبارک چھُ اللہ جل جلالہ۔ یہِ اخلاص اگر وقتی طور کٲفرس تہِ چھُ یا مشرکس تہِ چھُ آسان، تٔمِس تہِ چھُ مصیبت نِش نجات دِوان ذاتِ پاکِ حضرت اللہ۔ یِہے کتھ آیہِ سمجھ ابو جہل سٕنٛدِس نیٚچوِس۔ یِہے کتھ۔ ییٚلہِ فتح مکہ کوٚر محمد رسول اللہ، اعلان کیٛاہ گوٚو؟ تتہِ اوس اخلاص۔ از چھُنہ اخلاص؟ تِمو کوٚر اعلان۔ تِمو کوٚر، اذهبوا انتم الطلقاء لا تثريب عليكم اليوم۔ تۄہہِ ستووُہ 23 ؤرین، 22 ؤرین، مگر وۄنۍ کرِ نہٕ تۄہہِ بدلٕچ یورٕ کریکٹر پیش محمد رسول اللہ۔ وۄنۍ آو اسہِ پاور۔ وۄنۍ چھُسو بہٕ یِمن تکلیف دِنہٕ والٮ۪ن متعلق تہِ ونان، اذهبوا انتم الطلقاء، گٔژھِو، تُہۍ سٲری کٔرِو آزاد محمد رسول اللہ۔ لا تثريب عليكم اليوم۔ از ہیٚیہِ نہٕ تُہۍ بدلہٕ جناب محمد رسول اللہ۔ مگر کینٛژن متعلق یِمو شدت ٲس کٔرمٕژ، تِمن متعلق کوٚرُکھ اعلان۔ تتھ منٛز باسیو عکرمہ یُس اوس ابو جہل سُنٛد نیٚچو، أمۍ دوٚپ، میانہِ خٲطرٕ تہِ چھُنہٕ معٲفی ہُنٛد پیغام۔ یہِ تہِ کھوٚت نایہِ۔ أمۍ دوٚپ، بہٕ ژَلہٕ وۄنۍ مُلکہِ حبش۔ مُلکہِ؟ کیٛازِ سٲنۍ خاندانن چھِ زیادٕ ستٲومٕژ جناب محمد رسول اللہ۔ أمِس پیوٚو پنُن ظُلم یاد، پنُن زیادتی یاد۔ یُتھُے نایہِ کھوٚت، ناو روٚٹ طوفانن، ملا گوٚو یی ونان، دوٚپنکھ، ییٚتہِ مٔشرٲیہُکھ سٲری، ییٚتہِ دِیِو صرف أکِس پروردگارس ناد۔ ابو جہل سٕنٛدۍ نیٚچی عکرمہن ووٚنُکھ، دوٚپنکھ، ییٚلہِ تری منٛز، دٔریاوس منٛز رۄب چھُ نجات دِنہٕ وول، خۄشکی منٛز تہِ چھُ تیٚلہِ سُے نجات دِنہٕ وول۔ خۄشکی منٛز کتہِ یِن تیٚلہِ باقٕے بکار؟ تۄہہِ کیٛازِ ژوٗ تیٚلہِ وُنیُک تام لڑٲے؟ أسۍ کیٛازِ تھٲیوٕ انہِ گٔٹہِ منٛز؟ مےٚ تٔر کتھ فکرِ، مےٚ تٔر کتھ۔ بہٕ چھُسو وعدٕ کران نایہِ منٛدٕے، اے عرشہِ والہِ، اگر وٕنکیٚنس اسہِ ییٚمہِ طوفان نِش دِکھ نجات، سٲنۍ ناو لاگکھ بٹھِ، بہٕ چھُسے وعدٕ کران، بہٕ ژلہٕ نہٕ حبش، بہٕ گژھٕ سیٖدھا در دربارِ محمد رسول اللہ صلی اللہ علیہ۔ اور مےٚ چھُ وۄمید، بہٕ لبن پننہِ خٲطرٕ رؤوف رحیم محمد رسول اللہ صلی اللہ علیہ۔ یی سپُد۔ یِمن دیُت پروردگارن طوفان نِش نجات۔ یہِ آو تہٕ بیعت کٔرٕن دستِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ۔ أمِس گوٚو احساس، یپٲرۍ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم تہِ یِمن معاف کران اخلاص کِس بُنیادس پٮ۪ٹھ۔ یۄس عمل، یُس کردار اخلاص کِس بُنیادس پٮ۪ٹھ آسہِ، سُہ چھُ پایدار۔ اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. اسہِ کر تہٕ رُت ہدایت پروردگار سانہِ۔ اسہِ یۄس پنٕنۍ عبادت پروردگار سانہِ۔ سٲنِس دِلس تہٕ زیوِ پٮ۪ٹھ نرمی بساو ہر دم۔ رۄبا سٲنِس دِلس تہٕ زیوِ پٮ۪ٹھ نرمی بساو ہر دم۔ اسہِ کاس تہٕ جہالت پروردگار سانہِ۔ اسہِ کاس تہٕ جہالت پروردگار سانہِ۔ اسہِ یۄس پنٕنۍ عبادت پروردگار سانہِ۔ أسۍ چھِ بٮ۪مار گٔمٕتۍ آمٕتۍ ژےٚ کُن سوٲلی۔ أسۍ چھِ بٮ۪مار گٔمٕتۍ آمٕتۍ ژےٚ کُن سوٲلی۔ اسہِ کر پنُن شفاعت پروردگار سانہِ۔ اسہِ کر پنُن شفاعت پروردگار سانہِ۔ تعداد ییٚمہِ سۭتۍ ہُرِ نمازنٕے ہُنٛد۔ رۄبا تعداد ییٚمہِ سۭتۍ ہُرِ ہے نمازنٕے ہُنٛد۔ اسہِ یۄس تِژھٕے امامت پروردگار سانہِ۔ اسہِ یۄس تِژھٕے امامت پروردگار سانہِ۔ توبس اندر یِمو یُتھ تراوو شرک تہٕ بدعت۔ توبس اندر یِمو یُتھ تراوو شرک تہٕ بدعت۔ اسہِ ہاو ژٕ اصل وتھ پروردگار سانہِ۔ اسہِ ہاو ژٕ اصل وتھ پروردگار سانہِ۔ مجلس اندر چھِ بنفس نفیس صدر ضلع، ناظم تبلیغ، نائب ناظم ضلع، تحصیل زوما، حلقہٕ زوما، تۄہہِ حسین و جمیل چہرٕ تشریف فرما۔ اللہ تعالیٰ ہس کُن ٲسِن ییٚمہِ مجلس ہٕنٛدِ وساطت تسٕنٛزِ بارگاہہِ سانہِ طرفہٕ بے شمار حمد و ثنا، حمد و تعریف، شکر و صفات۔ درود و سلام ٲسِن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھِ ٹوٗپۍ میٲنۍ بیگس منٛز۔ أسۍ چھِ واریاہ وقت گُزرنہٕ پتہٕ، تیٚلہِ اوس یتھ مسجد شریفس صرف چار دیوٲری کھڑا، دارِ تہِ آسہٕ کمزور، دروازٕ تہِ ٲسۍ کمزور، ییٚمہِ اندازُک تعمیٖر اوس نہٕ۔ ابتدٲئی مراحلن منٛز ٲس یہِ مسجد۔ ییٚلہِ أسۍ یتھ مسجد شریفس اندر اکہِ دینی پروگرام کہِ وساطت جمع چھِ سپٕدمٕتۍ، از چھِ واریاہس حدس تام تعمیٖر خۄش کروُن، الحمدللہ۔ اور از چھِ أسۍ بیٚیہِ اکہِ پھِرِ یتھ عظیٖم تعمیٖرس منٛز أکِس دینی مجلس اندر وٕنکیٚنس حاضر۔ جمع گژھنس منٛز چھُنہٕ کٕہٕنۍ دُنیٲوی غرض یا دُنیٲوی مفاد۔ ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ یُس ذمہ دارو موضوع چھُ منتخب کوٚرمُت، سُہ چھُ اخلاص تہٕ تقوی۔ مجلس چھِ خالص رۄب سٕنٛدِ رضا خٲطرٕ۔ اور اخلاص چھِ وننٕے أتھۍ، الذي يعمل العمل۔ مخلص گوٚو سُہ ییٚمۍ عمل کٔر، لا يحب، وفي رواية لا يريد۔ مخلص چھِ ونان تٔمِس، اخلاص چھِ ونان یتھ۔ تُہۍ تھٲیزیو گوٚبرۍ یاد، الذي يعمل العمل، ییٚمۍ صاحبن عمل کٔر، لا يحب، چھُنہٕ پسند کران۔ کینٛژن روایتن منٛز لا يريد، چھُنہٕ یژھان، أن يحمده عليه أحد من الناس۔ مخلص گوٚو سُہ یُس عمل کرِ، چھُنہٕ یژھان میٲنۍ تعریف گژھن امہِ عملہِ ہٕنٛدِ برکت کرٕنۍ لُکھ۔ ییٚلہِ بہٕ عمل کرٕ، لُکھ گژھن واہ واہ کرٕنۍ، لُکھ گژھن ثنا خواں بنٕنۍ، لُکھ گژھن تعریف بجا انن وٲلۍ بنٕنۍ۔ نہ، اخلاص گوٚو میٲنۍ عبادت، میٲنۍ ریاضت، میٲنۍ ذکر و اذکار، میٲنۍ نماز، میون اجتماع، میون بولُن، میون بوزُن، میون ماہ رمضان، میون حج، میون صدقہٕ و خیرات، میٲنۍ فرائض، میٲنۍ سنن، میٲنۍ نوافل۔ یِمن منٛز سارنٕے اکوے مقصد گژھِ آسُن، مےٚ گژھِ گژھٕنۍ رضامندی حٲصِل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مےٚ گژھِ رٲضۍ گژھُن پروردگار، مےٚ گژھِ خوشنودی حٲصِل گژھٕنۍ رب العالمین سٕنٛز، مےٚ گژھِ رب خۄش گٔژھِتھ کرُن جہنم کہِ نارٕ نِش آزاد۔ مےٚ گژھِ رب کرُن جنت الفردوسس اندر جاے۔ یِہوٚے چھُ تمام اعمالن ہُنٛد اساس، یِہوٚے چھِ تمام اعمالن ہٕنٛز بُنیاد۔ مگر اتھ سۭتۍ سۭتۍ چھُ بیٛاکھ چیٖز تہِ تھاوُن یاد۔ یہِ پرٛژھنہٕ آو أکِس بُزرگس، مفسرِ قرآن، ییٚمِس ناو چھُ فضیل بن عیاض، سٲری پٔرِو رحمت اللہ۔ فرموس قرآنن ووٚن، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ مےٚ کوٚر موت پٲدٕ، مےٚ کٔر زندگی پٲدٕ ییٚمہِ غرضہٕ، تاکہِ بہٕ وٕچھِ میون بندٕ کۭژاہ کرِ رٕژ عمل در دربارِ حضرت اللہ۔ احسن عملا۔ یہِ عمل یۄس اخلاصس پٮ۪ٹھ گژھِ آسٕنۍ، یہِ کر گژھِ قبوٗل در دربارِ حضرت اللہ؟ فضیل بن عیاضن دیُت جواب، فرمو، إن العمل إذا كان خالصا ولم يكن ثوابا لم يقبل۔ ییٚلہِ عمل آسہِ خٲلص، ییٚلہِ عمل آسہِ خٲلص، مگر آسہِ نہٕ ثوابس پٮ۪ٹھ مبنی۔ لڑایہِ تہٕ جھگڑٕ بغٲر کٔرزیو سمجھنٕچ کوٗشش، اختلاف و انتشار بغٲر کٔرزیو سمجھنٕچ کوٗشش۔ یہِ اگر عمل آسہِ خٲلص، مگر آسہِ نہٕ مبنی بر ثواب، یہِ عمل کرِ نہٕ قبول پروردگار۔ پتہٕ ونہٕ بہٕ ثواب کیٛاہ گوٚو۔ عمل چھِ اخلاصس پٮ۪ٹھ مبنی، مگر چھنہٕ مبنی بر ثواب۔ یہِ عمل کرِ نہٕ قبول پروردگار۔ وَإِنْ كَانَ ثَوَابًا وَلَمْ يَكُنْ خَالِصًا لَمْ يُقْبَلْ۔ وۄنۍ آسہِ ثوابس پٮ۪ٹھ مبنی، مگر آسہِ نہٕ خٲلص برائے رضائے حضرت اللہ، لَمْ يُقْبَلْ، یہِ عمل تہِ کرِ نہٕ قبولٕے پروردگار، حَتَّى يَكُونَ خَالِصًا وَثَوَابًا۔ یوٚتام نہٕ زٕ شرط آسٮ۪س، حَتَّى يَكُونَ خَالِصًا وَثَوَابًا۔ یوٚتام نہٕ خٲلص تہِ آسہِ، بیٚیہِ آسہِ مبنی بر ثواب۔ ہتہٕ حض، أسۍ حض چھِ طالب علم، أسۍ حض چھِ ان پڑھ، أسۍ حض چھِ شاگرد، أسۍ حض چھِ مزوٗر، أسۍ حض چھِ گامٕکۍ، اسہِ نہ حض چھُ زیادٕ پوٚرمُت، اسہِ تار فکرِ خالص کیٛاہ گوٚو، ثواب کیٛاہ گوٚو۔ اسہِ تار فکرِ خالص کیٛاہ گوٚو، ثواب کیٛاہ گوٚو۔ فرمونکھ، الخالص أن يكون لله تعالى۔ اخلاص گوٚو، عمل گژھِ آسٕنۍ صرف رب سٕنٛدِ رضا خٲطرٕ، والثواب أن يكون على السنة۔ ثواب گوٚو، اخلاصس سۭتۍ سۭتۍ گژھٮ۪س آسُن طریقہ کار جناب محمد رسول اللہ صلی اللہ علیہ۔ یہِ کوٗتاہ ضروٗری؟ سورۃ الزمر، آیت نمبر 11۔ سورۃ الزمر، آیت نمبر، یہِ اخلاص کوٗتاہ ضروٗری؟ قل إني أمرت أن أعبد الله مخلصا له الدين۔ قل گوٚو صیغہ امر، آپ کو حکم کیا جاتا ہے۔ حکم چھُ یِوان کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ إني، بے شک مےٚ، أمرت، بیٚیہِ حکم یِوان کرنہٕ، أن أعبد الله، ژٕ حض کٔرزِ بندگی رب سٕنٛز، مگر مخلصا له الدين، عبادت حض تھٲیزِ خالص۔ عبادت حض تھٲیزِ خاص، عبادتس منٛز حض تھٲیزِ اکوے مقصد، مےٚ گژھِ گژھٕنۍ رضامندی حٲصِل ذاتِ پاکہِ حضرت اللہ۔ اگر حض چانہِ عملہِ منٛز تہِ ییٚلہِ مخٲلف مفہوم زاننٕچ کوٗشش کرو، اتھ چھِ ونان شرعی ٹرمینالوجی اندر مفہوم مخالف۔ تُہۍ تھٲیزیو یاد، اکھ گوٚو ییٚمیُک ترجم کیٛاہ چھُ۔ مےٚ حض آو حکم کرنہٕ بہٕ کرٕ عبادت اللہ تعالیٰ سٕنٛدِ خٲطرٕ، خالص سُہ رٲضۍ کرنہٕ خٲطرٕ۔ ییٚلہِ امیُک مفہوم مخالف زاننٕچ کوٗشش کرو، سُہ گوٚو، اگر حض چانہِ عملہِ منٛز تہِ یہِ چیٖز آسہِ نہٕ موجود کینٛہہ، نہ حض کرے قبول یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ ونان عربی پٲٹھۍ، العبرة بعموم اللفظ لا بخصوص السبب۔ یہِ چھُ مخاطب یِوان بوٚڑ ٹھہراونہٕ۔ اور میسیج چھِ آسان کامن پیپلس، میسیج چھِ آسان عوام الناسس، میسیج چھِ آسان تمام انسانیتس۔ پیغمبر چھِ آسان بدرجہ اتم تھاوان اخلاص، مگر مخاطب چھُ بوٚڑ۔ میسیج چھِ ژےٚ تہٕ مےٚ۔ اگر ژٕ ییٚمہِ کھۄتہٕ تہِ بٔڑِس مجموعہس منٛز آسکھ بولان، اگر غرض آسی رب سٕنٛز رضا بغٲر بیٚیہِ کینٛہہ، گھنٹس بول، 1.5 گھنٹس بول، ژےٚ کری نہٕ بولُن قبول ذاتِ پاکہِ حضرت اللہ۔ اگر نہٕ یِمن امہِ سۭتۍ فکرِ توٚرُے، تیٚلہِ کھوٗلۍ زِ سورۃ الانعام۔ سورۃ انعام۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ ونُکھ حض، مےٚ چھُ حُکُم کران رۄب۔ یِمن ون حض، یہِ چھُ مےٚ حُکُم، یہِ چھُ تۄہہِ تہِ حُکُم، یہِ چھِ انسٲنیتس تعلیٖم۔ اعلان کٔرِو میٲنۍ نماز، اعلان کٔرِو میٲنۍ قربٲنی، اعلان کٔرِو میون زِندٕ روزُن، اعلان کٔرِو میون مرُن صرف برائے رضائے حضرت اللہ۔ لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم۔ اے قربٲنی کرن والو، بڑِ کھۄتہٕ بوٚڑ جانور قربان کرن والو، رۄب چھُ دپان، لن ينال الله لحومها ولا دماؤها۔ کینٛہہ چھُنہٕ واتان مےٚ، نہ تُہنٛدِس چاروٲے سُنٛد رتھ، نہ تُہنٛدِس چاروٲے سُنٛد ماز۔ رۄب چھُنہٕ اتھ بُنیادس پٮ۪ٹھ تۄہہِ تہٕ مےٚ اجر و ثواب دِنہٕ وول۔ کٔمۍ کوٗتاہ بوٚڑ چاروٲے مور، اتھ بُنیادس پٮ۪ٹھ چھُنہٕ اجر و ثواب دِنہٕ وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، بلکہ ولكن يناله التقوى منكم۔ بہٕ چھُس وٕچھان، ییٚلہِ ژٕ جانورس چھُکھ کھش کران، دِلٕچ کیٛاہ کیفیت؟ ہمساین ما ہاوُن، گامس ما ہاوُن، رشتس ما ہاوُن، مےٚ توٚگا اوٗنٹ قربان، مےٚ تجا گاو قربان، مےٚ توٚگا داند قربان، مےٚ تجا ژور کٹھ مارٕنۍ۔ دِلٕچ یہِ ریٖل چھُ تُلان پروردگار، دِلس منٛز چھِ یی، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ۔ یہِ تُہۍ ؤنِو شرک گوٚو ہُتُے یوت، غٲرن منٛگُن، سُہ گوٚو شرکِ اکبر۔ سُہ کیٛاہ گوٚو؟ شرکِ اصغر چھُ یہِ، لا شریک لہ۔ اگر یہِ اوس، بہٕ کرن ہمسایہِ ڈپریس، بہٕ گژھٕ ہمسایس پٮ۪ٹھ ڈومیننٹ، بہٕ کرٕ گامس اندر ناو حٲصِل، یہِ تہِ کوٚر یہِ شرک بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ چھِ پران؟ پانٛژھ وقت نماز۔ دٔپِو الحمدللہ۔ مگر ونناو، من صلى يرائي فقد أشرك۔ ییٚمۍ پانٛژھ وقت نماز پٔر ہاونہٕ خٲطرٕ، شرک کوٚرُن در دربارِ حضرت اللہ۔ ومن صام يرائي فقد أشرك۔ پگاہ چھُ ماہِ رمضان یِنہٕ وول، از چھُ چلان رجب، وۄنۍ روٗد اکھ رٮ۪تھ، سُہ گوٚو شعبان، امہِ پتہٕ یی ماہِ رمضان۔ کٔرِہُس دعا، پروردگارا، یہِ سٲرٕے جماعت واتنٲوزٮ۪ن ماہِ رمضانس تام۔ اسہِ دِزِ روزدار روزنُک توفیق، پتہٕ کٔرزِ سٲنۍ سحری تہِ قبول، سٲنۍ افطاری قبول، سٲنۍ تراویح قبول، سٲنِس صحتس کٔرزِ رٲچھ، سٲنِس ایمانس کٔرزِ رٲچھ، سٲنِس عیالس کٔرزِ رٲچھ۔ آمین یا رب العالمین۔ مگر ومن صام يرائي فقد أشرك، ییٚمۍ سحرس سحر کھیوٚو، 16 گھنٹہٕ تھٲیِن روزٕ، اگر پننہِ جایہِ خیال اوسُس، مےٚ گژھن گرِکۍ ونٕنۍ یہِ چھُ روزدار، مےٚ گژھن ہمسایہِ ونٕنۍ یہِ چھُ روزدار، 16 گھنٹہٕ روزٕ تھاونہٕ پتہٕ تہِ چھُس یورٕ فتوا، شرک کوٚر در دربارِ حضرت اللہ۔ عالی شان مسجد بنٲو، رۄب بنٲونو جنت الفردوسس اندر گرٕ۔ وُنہِ چھُ واریاہ پرٕ، تھٔکزیو نہٕ دہ۔ ییٚلہِ نہٕ گرٕ بناوان بناوان تھٔکِو، ییٚلہِ نہٕ گرس اکھ اکھ چیٖز تہٕ بیاکھ بیاکھ چیٖز بناونس تھٔکِو، رۄب سٕنٛدِس گرس تہِ تھٔکزیو نہٕ مزید زیٖنت تہٕ مزید رونق بخشنس تھٔکزیو نہٕ۔ یہِ ہیٚژوٕ کٲم رۄبن، یِمن ہیٚژٕن، تِمن گٔنٛڈِن عزتُک دستار پروردگار۔ یِم وُنہِ امہِ نِش محروم، تِہُنٛد دِل کٔرِن مایل تہٕ قٲیل ذاتِ پاکہِ حضرت اللہ۔ کیازِ یہِ چھُنہٕ پانس تام۔ مسجد رۄپیہِ 10 دیُن، مۄنڈن تہٕ مسکیٖنن رۄپیہِ 10 دیُن، پننِس تحصیلس تہٕ ضلعس رۄپیہِ 10 دِنہِ، پننِس بناتس رۄپیہِ 10 دِنہِ، پننِس تحفیظ القرآنس رۄپیہِ 10 دِنہِ، یہِ چھُنہٕ پانس تام۔ ییٚلہِ توفیق بخشہِ ذاتِ پاکہِ حضرت اللہ، جل جلالہ جل شانہ، "ومن تصدق یرایی فقد اشرک"۔ مگر اگر رۄپیہِ خرچاونس منٛز اوسُس خیال، لُکھ گژھن ونٕنۍ، یہِ کوٚرُن، ہُہ کوٚرُن، یہِ کوٚرُن، فتوا چھُس یورٕ شرکا کوٚرُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ژٕ ہا کٔرۍ زِ اخلاص کِس بُنیادس پٮ۪ٹھ یہِ عمل، پتہٕ ٲسۍتن لۄکٕٹ۔ یاد تھٲیزیو، اخلاص کِس بُنیادس پٮ۪ٹھ ٲسۍتن عمل لۄکٕٹ، واریاہ اجر دِیہِ ذاتِ پاکِ حضرت اللہ۔ تھٲیِو یاد، متفق علیہ روایت چھِ۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ، فرماوان، وٕچھِو عمل کیٛاہ چھُ۔ بینما رجل یمشی بطریق وجد غصن شوک علی الطریق۔ دۄہا بنیو مسلمان اکھ چھُ وتہِ پکان، یِتھ پٲٹھۍ ژٕ آکھ مختلف علاقو پٮ۪ٹھ۔ یہِ چھُ وتہِ پکان تہٕ أکِس جایہِ وٕچھن وتہِ پٮ۪ٹھ کٔنٛڈۍ لوٗر، کٔنٛڈۍ ہڑا وٕچھن وتہِ پٮ۪ٹھ۔ أمۍ سوٗنٛچ پننہِ جایہِ، دوٚپُن، چھُنہ خیال میٲنِس پانس وٕنکیٚنس یِوان؟ خبر یپٲرۍ ما پکہِ راتھ کیُتھ مسافر، پکن وول یُس آسہِ سُہ، أمِس یی نہٕ روتلہِ یہِ کٔنٛڈۍ لوٗر نظرِ، أمِس یی نہٕ کٔنٛڈۍ ہر نظرِ روتلہِ، أمِس ما واتہِ تکلیف۔ چھُ کُنُے زوٚن پکان، وٕچھان چھُس نہٕ کانٛہہ، وٕچھِو اخلاص کتھ چھِ ونان۔ دوٚپُن، چھُنہ صلاح، یُس یپٲرۍ پکہِ، تٔمۍ سٕنٛدِ خٲطرٕ تھاوٕ بہٕ یہِ وتھ صاف تہٕ پاک۔ تٔمِس گژھِ نہٕ یپٲرۍ پکان پکان تکلیف واتُن۔ عمل کٔمۍ سٕنٛدِ خٲطرٕ کٔرِن؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ وٕچھان ما اوسُس کانٛہہ؟ صرف ٲسٕس یی پننہِ جایہِ انٹینشن، یِہے نیت ٲسٕس کہِ یپٲرۍ پکن وٲلِس گوٚژھ نہٕ تکلیف واتُن۔ امہِ پتہٕ کیٛاہ کوٚرُن؟ فأخره۔ تُجُن پننہِ اتھٕ سۭتۍ، کھۄرٕ سۭتۍ یہِ کٔرٕن دوٗر۔ یپٲرۍ لُکھ پکان چھِ، اتھس دِژنس نہٕ جاے کینٛہہ۔ یہِ ترٲوٕن بڑٕ الگ تھلگ جایہِ یہِ کٔنٛڈۍ ہٕر، یہِ کٔنٛڈۍ لوٗر۔ فرماوان، فشکر اللہ لہ۔ أمۍ کٔر یہِ عمل اخلاص کِس بُنیادس پٮ۪ٹھ، قدردان بنیو ذاتِ پاکہِ حضرت اللہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ پٲٹھۍ آسہِ گۄناہ گار، تیٚلہِ چھُ حدیثس منٛز یہِ وننہٕ آمُت۔ خبر 10 ؤرین ٲسۍ نہ میٲنۍ پٲٹھۍ گۄناہ کٔرمٕتۍ، 20 ؤرین ٲسۍ نہ کٔرمٕتۍ، 30 ؤرین ٲسۍ نہ کٔرمٕتۍ۔ یہِ کٔنٛڈۍ لوٗر تھوٚد تُلنہٕ سۭتۍ گوس مہربان پروردگار، فغفر لہ۔ 20، 30، 40 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُس مغفرت ذاتِ پاکہِ حضرت اللہ۔ اوے فرمو، اتقوا النار ولو بشق تمرة۔ اخلاصس پٮ۪ٹھ کر عمل، نارِ جہنم نِش بچاو پنُن پان۔ اگر اخلاص کِس بُنیادس پٮ۪ٹھ اکھ کھٔزٕر نہٕ کینٛہہ، یاد تھٲیِو اخلاص، اکھ کھٔزٕر نہٕ کینٛہہ، اگر اوٚڑُے کھٔزٕر دِکھ میانہِ وتہِ اندر، اڑِ کھٔزرٕ کہِ بدولت تہِ بچایی نارِ جہنم کہِ نارٕ نِش پروردگار۔ دِکھ نا از یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن نجات، بوزن والٮ۪ن نجات، مےٚ تہٕ حاضریٖنن نجات۔ فَإِن لَمْ تَجِدُوا فَبِكَلِمَةٍ طَيِّبَةٍ۔ اگر نہٕ میانہِ بندا، اگر نہٕ میانہِ اُمتیا، اوٚڑ کھٔزٕر تہِ خرچاونُک تہِ چھُے طاقت، ول بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم دی تعلیم، کمہِ سۭتۍ بچایی نارِ جہنم کہِ نارٕ نِش پروردگار۔ فَإِن لَمْ تَجِدُوا فَبِكَلِمَةٍ طَيِّبَةٍ۔ اگر نہٕ اوٚڑ کھٔزٕر، اکھ کھٔزٕر خرچاونُک چھُے طاقت، رٕژ کتھ ٲسۍ زِ کران، یہِ تہِ بنایی ڈال تہٕ سِپر چانہِ خٲطرٕ نارِ جہنمس پروردگار۔ اگر رٕژ کتھ ونکھ اخلاص کِس بُنیادس پٮ۪ٹھ، یہِ تہِ بنایی نارِ جہنم کہِ بچنُک سامان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ بوٗزِو پننِس عالمِ دین سُنٛد اکھ عظیٖم کلام۔ دپان، اگر مشرکس تہِ وقتی طور آسہِ اخلاص، اگر کافرس تہِ وقتی طور آسہِ، بٔڑ کتھ چھُ، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان علامہ ابن القیم، سٲری پٔرِو رحمت اللہ۔ یہِ گوٚو شاگرد رشید علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ علامہ ابن القیم ونان رحمت اللہ علیہ، اگر یہِ اخلاص وقتی طور آسہِ مشرکس تہِ، اگر یہِ کٲفرس تہِ آسہِ، تٔمِس تہِ چھُ مصیبت نِش دِوان نجات۔ پتہٕ چھُ آیت انان سورہ عنکبوتٕچ، دپان بہٕ ونہو۔ یِم ٲسۍ قرآن پران بڑٕ گہرٲیی سان۔ اسہِ توٚگ نہٕ نہ ہیٚچھُن تہٕ نہ پرُن، اسہِ توٚگ بحثٕے یوت کرُن۔ کوٚر نا بحث؟ اسہِ توٚگ صرف کمنٹٕے یوت کرُن۔ اسہِ توٚگ صرف أکِس اکھ دستار والُن۔ اسہِ توٚگ صرف قوم انتشار و افتراقُک شکار کرُن۔ اسہِ توٚگ صرف أکِس اکھ حکمِ کفر دیُن۔ أسۍ گٔے نہٕ أکِس اکھ صحیح دینٕچ ترجمانی کران۔ ہاں، قصور ہمارا ہے۔ 750 ؤری گٔے یتھ خطبہٕ ہیٚرِ۔ ؤلِن پننِس رحمتس منٛز امیر کبیر، سٲری پٔرِو رحمت اللہ۔ 750 ؤری گُزرنہٕ بعد تہِ توٚگ نہٕ مولویس ییٚمہِ خطبہٕ ہیٚرِ ہٕنٛز حق ادائیگی کرٕنۍ۔ سُہ چھُ آز تہِ 1445 ہجری منٛز دپان، حملہٕ کوٚر مےٚ سا ٹھیٖکھٕے اہل حدیث مولویس؟ تیٖر لگوو مےٚ سا ٹھیٖکھٕے؟ اہل حدیث مولوی اگر یہِ ونہِ، ٹھیٖک پوٚرما واز، کُنہِ ترٛٲیِم نہٕ آز۔ حنفی مولوی دپان، کُنہِ ترٛٲیِم نہٕ آز۔ کم حض؟ اہل حدیث۔ اہل حدیث مولوی دپان، کُنہِ ترٛٲیِم نہٕ آز۔ کم حض؟ ادٕ 1.5 گھنٹس بجائے پَر تہٕ 2 گھنٹن واز، اجرا دِیا پروردگار؟ اجرا دِیا؟ سامعیٖنن لاریا کینٛہہ؟ حٲصِل گژھیا کینٛہہ؟ امام شافعی سٕنٛدۍ شاگرد ٲسۍ نہٕ ہنٛگہٕ منٛگہٕ نیران، عالم، متقی تہٕ پرہیزگار۔ تتہِ اوس عالمس اخلاص، تتہِ اوس خلوص۔ آز روو علماہن تہِ اخلاص، آز روو ونن والٮ۪ن تہِ اخلاص۔ آز چھِ واہ واہ کرنس پٮ۪ٹھ سٮ۪ٹھاہ خۄش گژھان، سامعیٖن گژھن سبحان اللہ کرٕنۍ، واہ واہ کرٕنۍ۔ پتہٕ ییٚمہِ خطبہٕ ہیٚرِ ہٕنٛز حق ادائیگی چھا کرنہٕ یِوان یا نہ چھا کرنہٕ؟ پتہٕ ییٚتھٮ۪نس بددیانتی چھا کٲم ہٮ۪نہٕ یِوان یا دیانت دٲری چھا کٲم ہٮ۪نہٕ یِوان؟ مگر اکثر مواقعن پٮ۪ٹھ چھُس بہٕ تہِ ریڈ کران، ییٚمہِ خطبہٕ ہیٚرِ ہٕنٛز دیانت دٲری چھنہٕ ملحوظ یِوان تھاونہٕ۔ یِمو پوٚر قرآن گہرٲیی سان۔ پتہٕ دِژٕن آیت گواہ سورہ عنکبوتٕچ، فَإِذَا رَكِبُوا فِي الْفُلْكِ دَعَوُا اللَّهَ مُخْلِصِينَ لَهُ الدِّينَ فَلَمَّا نَجَّاهُمْ إِلَى الْبَرِّ إِذَا هُمْ يُشْرِكُونَ۔ بوز حض، بہٕ حض ونے، یِمن کٲفرن تہٕ مشرکن کیازِ چھِسی بہٕ نایہِ منٛز طوفانس منٛز پھسنہٕ پتہٕ نجات دِوان؟ بہٕ حض ونے۔ فَإِذَا رَكِبُوا فِي الْفُلْكِ، ییٚلہِ یِم کٲفِر تہٕ مُشرِک چھِ گژھان نایہِ منٛز سوار، ییٚلہِ یِم نایہِ چھِ کھسان، ییٚلہِ نایہِ چھُ طوٗفان گیراو کران، مُخْلِصِينَ لَهُ الدِّينَ، یِم چھِ امہِ ساتہٕ بنان مے اوت ناد دِنہٕ وٲلۍ۔ کٔمِس؟ غور کٔرۍزیو۔ یِم چھِ نایہِ منٛز طوٗفانس منٛز پھسنہٕ پتہٕ مے اوت بنان ناد دِنہٕ وٲلۍ۔ رۄب ونان سۭتی، فَلَمَّا نَجَّاهُمْ إِلَى الْبَرِّ إِذَا هُمْ يُشْرِكُونَ۔ بہٕ ییٚلہِ یِمن چھِسی پتہٕ نجات دِوان، یِم چھِ بیٚیہِ کران مےٚ سۭتۍ شرک، یا رسول اللہ صلی اللہ علیہ۔ مگر یوٚتتھ تام یِمن اخلاص چھُ روزان، اللہ، یوٚتتھ تام یِم مےٚ یوت چھِ روزان منگان۔ کیازِ ییٚلہِ یِم نایہِ منٛز چھِ پھسان، یِمن چھُ ملاح ونان۔ ملاح گوٚو ناو چلانے والا۔ یِمن چھُ ملاح ونان، یا قوم اخلصوا لربکم الدعاء فإنه لا ينجي هاهنا إلا هو۔ یِمن چھُ ناو چلاون وول ونان، ہیو طوفانن ہا رٔٹِو، ہیو۔ ہے، ییٚتہِ نا یِیِو بکار لات، عزیٰ، منات، ود، یعوق، نسر۔ ییٚتہِ نا ییٖنو باطل خدا تۄہہِ بکار۔ بہٕ ملا چھُسو ونان، اخلصوا لربکم الدعاء۔ بہٕ ناو چلاون وول چھُسو ونان، اگر نجات چھُ ضرورت، سٲری مٔشرٲیُکھ، صرف دِیِو أکِس ناد، ییٚمِس ناو چھُ، نامِ مبارک چھُ اللہ جل جلالہ۔ یہِ اخلاص اگر وقتی طور کٲفرس تہِ چھُ یا مشرکس تہِ چھُ آسان، تٔمِس تہِ چھُ مصیبت نِش نجات دِوان ذاتِ پاکہِ حضرت اللہ۔ یِہے کتھ آیہِ سمجھ ابو جہل سٕنٛدِس نیٚچوِس۔ یِہے کتھ۔ ییٚلہِ فتح مکہ کوٚر محمد رسول اللہ، اعلان کیٛاہ گوٚو؟ تتہِ اوس اخلاص۔ از چھُنہ اخلاص۔ تِمو کوٚر اعلان۔ تِمو کوٚر، اذهبوا انتم الطلقاء لا تثريب عليكم اليوم۔ تۄہہِ ستووُہ 23 ؤرین، 22 ؤرین، مگر وۄنۍ کرِ نہٕ تۄہہِ بدلٕچ یورٕ کریکٹر پیش محمد رسول اللہ۔ وۄنۍ آو اسہِ پاور۔ وۄنۍ چھُسو بہٕ یِمن تکلیف دِنہٕ والٮ۪ن متعلق تہِ ونان، اذهبوا انتم الطلقاء، گٔژھِو، تُہۍ سٲری کٔرِو آزاد محمد رسول اللہ۔ لا تثريب عليكم اليوم۔ از ہے نہٕ تُہۍ بدلہٕ جناب محمد رسول اللہ۔ مگر کینٛژن متعلق یِمو شدت ٲس کٔرمٕژ، تِمن متعلق کوٚرُکھ اعلان۔ تتھ منٛز باسیو عکرمہ، یُس اوس ابو جہل سُنٛد نیٚچو، أمۍ دوٚپ، میانہِ خٲطرٕ تہِ چھُنہٕ معٲفی ہُنٛد پیغام۔ یہِ تہِ کھوٚت نایہِ۔ أمۍ دوٚپ، بہٕ ژلہٕ وۄنۍ مُلکہِ حبش۔ مُلکہِ؟ کیازِ سٲنۍ خاندانن چھِ زیادٕ ستٲومٕژ جناب محمد رسول اللہ۔ أمِس پیوٚو پنُن ظُلم یاد، پنُن زیادتی یاد۔ یُتھُے نایہِ کھوٚت، ناو روٚٹ طوفانن، ملا گوٚو یی ونان، دوٚپنکھ، ییٚتہِ مٔشرٲیہُکھ سٲری، ییٚتہِ دِیِو صرف أکِس پروردگارس ناد۔ ابو جہل سٕنٛدۍ نیٚچوۍ عکرمہن ووٚنُکھ، دوٚپنکھ، ییٚلہِ تری منٛز، دٔریاوس منٛز رۄب چھُ نجات دِنہٕ وول، خۄشکی منٛز تہِ چھُ تیٚلہِ سُے نجات دِنہٕ وول۔ خۄشکی منٛز کتہِ یِن تیٚلہِ باقٕے بکار؟ تۄہہِ کیازِ ژوٗ تیٚلہِ وُنیُک تام لڑٲے؟ أسۍ کیازِ تھٲیوٕ انہِ گٔٹہِ منٛز؟ مےٚ تٔر کتھ فکرِ، مےٚ تٔر کتھ۔ بہٕ چھُسو وعدٕ کران نایہِ منٛدٕے، اے عرشہِ والہِ، اگر وٕنکیٚنس اسہِ ییٚمہِ طوفان نِش دِکھ نجات، سٲنۍ ناو لاگکھ بٹھہِ، بہٕ چھُسے وعدٕ کران، بہٕ ژلہٕ نہٕ حبش، بہٕ گژھٕ سیٖدھا در دربارِ محمد رسول اللہ صلی اللہ علیہ۔ اور مےٚ چھُ وۄمید، بہٕ لبن پننہِ خٲطرٕ رؤوف رحیم محمد رسول اللہ صلی اللہ علیہ۔ یہِ سپُد، یِمن دیُت پروردگارن طوفان نِش نجات۔ یہِ آو تہٕ بیعت کٔرٕن دستِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ۔ أمِس گوٚو احساس، یپٲرۍ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم تہِ یِمن معاف کران اخلاص کِس بُنیادس پٮ۪ٹھ۔ یۄس عمل، یُس کردار اخلاص کِس بُنیادس پٮ۪ٹھ آسہِ، سُہ چھُ پایدار۔ مےٚ کُن تھٲیزیو توجہ۔ حدیثٕچ گۄڈٕنِچ کِتاب چھِ لیکھنہٕ آمٕژ کائناتس منٛز۔ سۄ چھِ، تتھ چھِ ونان عربی پٲٹھۍ موطأ، موطأ۔ کٲشِر پٲٹھۍ چھِ تتھ ونان موطا۔ کیٛاہ چھِ أسۍ ونان؟ اصلی چھُ عربی لفظ موطأ، ہموار، سیدھا۔ گۄڈٕنِچ کِتاب چھِ آمٕژ، کٲشرِس اصطلاحس منٛز چھِ أسۍ ونان موطأ امام مالک۔ یہِ چھِ لیٚچھمٕژ امام مالکن۔ تۄہہِ چھو أمۍ سُنٛد تعارُف چھُ بوٗزمُت کینٛہہ؟ أمۍ سُنٛد تعارُف ونہو بہٕ۔ حدیث چھُ ترمذی شریفُک، راوی چھُ ابو ہریرہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمو، "يوشك أن يضرب الناس أكباد الإبل۔" میٲنِس اُمتس واتہِ اکھ زمان، یِم کرن طویل سفر طے اوٗنٹن پٮ۪ٹھ، سوارٮ۪ن پٮ۪ٹھ۔ "يطلبون العلم"، کمہِ خٲطرٕ؟ علم حٲصِل کرنہٕ خٲطرٕ۔ "فلا يجدون أحدا أعلم من عالم المدينة"، مگر یِم لبن نہٕ کٕہٕنۍ تیوٗت زانن وول، یوٗتاہ زانن وول آسہِ مدیٖنُک عالم۔ حدیث چھُ ترمذی شریفُک، راوی چھُ ابو ہریرہ۔ زمانہ واتہِ میٲنِس اُمتس، یِم کرن دراز سفر طے سوارٮ۪ن پٮ۪ٹھ علمہٕ خٲطرٕ، مگر لبن نہٕ کٕہٕنۍ زانن وول تیوٗتاہ، یوٗتاہ زانن وول آسہِ مدیٖنُک عالم۔ سٲری محدثین چھِ متفق، یہِ بشارت چھِ پٲدٕ گٔمٕژ، یہِ بشارت چھِ بیدار گٔمٕژ، یہِ بشارت چھِ ثبت گٔمٕژ۔ امہِ بشارتُک مصداق بنیو امام مالک۔ امہِ بشارتُک مصداق بنیو امام مالک رحمت اللہ علیہ۔ سٲری محدثین چھِ اتفاق کران، یہِ بشارت گٔے یتھ امتس منٛز صادر، ییٚمہِ وقتہٕ مدیٖنُک عالم اوس امام مالک رحمت اللہ علیہ۔ أمۍ سُنٛد تعارُف دِمو تھوڑا پتہٕ ونہو۔ اخلاص وٕچھِو کتھ چھِ ونان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، أمۍ سٕے آو سٲیِل۔ دوٚپنس، مےٚ چھُ حج کرُن یا عمرہ کرُن؟ احرام کتہِ پٮ۪ٹھ گنڈٕ؟ یہِ چھُس ونان من ذوالحلیفہ۔ ژےٚ چھُے مدیٖنہٕ پٮ۪ٹھ نیرُن۔ مدیٖنُک یُس میٖقات چھُ، پانٛژھ میٖقات چھِ۔ برِ صغیٖر کٮ۪ن مُسلمانن چھُ میٖقات یِوان یلملم۔ مدیٖنہٕ کٮ۪ن لوٗکن چھُ یِوان میٖقات ذوالحلیفہ۔ ژٕ گنڈ ذوالحلیفہ پٮ۪ٹھ۔ دلیل دِژنس، من حیث احرم رسول اللہ صلی اللہ علیہ، ییٚتہِ پٮ۪ٹھ احرام گوٚنڈ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، یہِ کیٛاہ چھُ یورٕ وَنان۔ عمل تھٲیزیو یاد، اخلاص بمطابق سنہ۔ از چھُنہ یِہوٚے موضوع، اخلاص بمطابق سنہ۔ یہِ چھُ یورٕ وَنان، فإني أريد أن أحرم من المسجد من عند القبر۔ احرام گنڈن وول چھُ وَنان، مےٚ چھُ ارادٕ، بہٕ گنڈٕ مسجد نبوی پٮ۪ٹھٕے احرام، بیٚیہِ گنڈٕ قبرِ مبارکہس نکھٕ جناب محمد رسول اللہ صلی اللہ علیہ۔ امام مالک چھُس وَنان، لا تفعل، یہِ کٔرزِ نہٕ، احرام گنڈزِ نہٕ قبرِ مبارکس نِش، احرام گنڈزِ نہٕ مسجد نبویس اندر، فإني أخشى عليك الفتنة، مےٚ چھُ خوف ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا پروردگار۔ ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا ذاتِ پاکہِ حضرت اللہ۔ یہِ شخص چھُ پتہ یہِ کیٛاہ گوٚو ونان؟ فقال وأي فتنة هذه؟ اے امام مالک، یہِ کُس فتنہٕ؟ بہٕ چھُسے ژےٚ یورٕ ونان، بہٕ گنڈٕ مسجد نبویس منٛزٕے احرام، قبرِ مبارکس نکھٕ احرام۔ إنما هي أميال أزيدها۔ کینٛہہ میٖل گنڈٕ بہٕ برونٛٹھٕے، أميال أزيدها، کینٛہہ میٖل گنڈٕ بہٕ برونٛٹھٕے احرام۔ یہِ کُس فتنہٕ گوٚو؟ امام مالک وٕچھ کیٛاہ چھُس ونان۔ وٕچھِو اخلاص کتھ چھِ ونان۔ امام مالک چھُس ونان، وأي فتنة أعظم من أن ترى أنك سبقت إلى فضيلة سر عنها رسول الله صلی اللہ علیہ وسلم۔ اے سوال پرژھن والے، ییٚمہِ کھۄتہٕ کُس چھُ بوٚڑ فتنہٕ؟ ژٕ چھُکھ دپان، بہٕ کرٕ سۄ فضیلت حٲصِل، ییٚمہِ فضیلت نِش چانہِ وننہٕ مطابق شاید چھُ محروم روٗدمُت، شاید چھِ کمی روٗزمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ إني سمعت الله يقول، مےٚ چھُے بوٗزمُت رۄب ونان۔ وارٕ تھٲیزیو غور، مےٚ چھُے بوٗزمُت رۄب ونان۔ أمۍ کِتھ پٲٹھۍ ووٚن أمِس، مےٚ چھُے بوٗزمُت رۄب ونان؟ یعنی قرآن۔ قرآن چھُ رۄب سُنٛد کلام، اس لیے چھُسے بہٕ ونان، مےٚ چھُے بوٗزمُت امے کلام کہِ ذٔریعہٕ یہِ پیغام، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ۔ تِمن لُکن پزِ کھوژُن، یِم لوٗکھ مخالفت چھِ کران، یِم نہٕ طریٖقہٕ چھِ ٹوٹھ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ، یِم تمہِ برونٛہہ چھِ پکنٕچ کوٗشش کران۔ کانٛہہ وظیفہٕ چھُ ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ پرٕ ژورِ لٹہِ۔ کۄلکس چھِ کرٕنۍ ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ کرٕ ژورِ لٹہِ۔ نستہِ چھُ آب شیرُن ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ شیرٕ ژورِ لٹہِ۔ بُتھِس چھُ آب شیرُن زیادٕ کھۄتہٕ زیادٕ ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ شیرٕ ژورِ لٹہِ۔ یہِ چھُ اخلاصس خلاف، یہِ چھُ سنتس خلاف۔ امام مالک رحمت اللہ علیہ ییٚلہِ موطا لٲج لیکھٕنۍ، گۄڈٕنِچ حدیثٕچ کِتاب، گۄڈٕنِچ حدیثٕچ کِتاب۔ یِم امہِ ساتٕکۍ عٲلِم ٲسۍ، یِمو تہِ لوگ حدیث لیکھُن، یِمو تہِ لوگ حدیث۔ تۄہہِ چھُوا بوٗزمُت مولویَن ہُنٛد حسد کوٗتاہ چھُ؟ اللہ تعالیٰ چھُ بہتر زانان۔ مولویَن تہِ چھُ حسد پانہٕ ؤنۍ، یِتھ پٲٹھۍ تۄہہِ از تہِ چھُ وٕچھ۔ امہِ ساتہٕ تہِ اوس۔ یِمو ییٚلہِ وٕچھ امام مالکن لوگ حدیث تحریر کرُن، یِمو دوٚپ، یہِ کیازِ نیرِ برونٛٹھ، أسۍ تہِ کرو۔ مگر ییٚمِس پرٛژھ پننیو یارو، فرموس، وۄنۍ کیٛاہ حض کرو؟ چٲنۍ کِتاب روزِ حض معروف باقٕے کِنہٕ یِہٕنٛز یہِ تصنیف؟ فرموس، ما کان للہ بقی۔ اخلاص۔ یۄس کِتاب رۄب سٕنٛدِ رضا خٲطرٕ آسہِ لیکھنہٕ آمٕژ، سۄے کِتاب روزِ باقٕے، سُے مولوی روزِ باقٕے، سُے عٲلِم روزِ باقٕے، تٔمۍ سُنٛدُے تبلیغ روزِ باقٕے، تٔمۍ سُنٛدُے مِشن روزِ باقٕے، یُس مِشن آسہِ خۄش کرنہٕ خٲطرٕ ذاتِ پاکہِ حضرت اللہ، یُس مِشن لُکھ خۄش کرنہٕ خٲطرٕ آسہِ۔ تیٚلہِ بوٗزِو حدیث۔ حدیثس چھِ راوی موج عائشہ صدیقہ رضی اللہ تعالیٰ۔ فرماوان، من التمس رضا اللہ بسخط الناس، ییٚمۍ اللہ کوٚر رٲضۍ، لُکھ کٔرِن ناراض۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، کفاہ اللہ مؤنة الناس، تٔمِس چھُ کٲفی لُکن مقابل ذاتِ پاکہِ حضرت اللہ۔ ومن التمس رضا الناس بسخط اللہ، ییٚمۍ صاحبن لُکھ کٔرۍ خۄش، رۄب کوٚرُن ناراض۔ وکلہ اللہ الی الناس، تٔمِس صاحبس کٔرۍ لُکنٕے حوالہٕ ذاتِ پاکہِ حضرت اللہ۔ حدیثن ہٕنٛز کِتاب موطا امام مالک۔ امہِ پتہٕ بوٗزِو دُعاہن ہٕنٛز کِتاب حصن المسلم۔ حصن، علماء چھِ لیکھان کم از کم چھِ آمٕژ دُعاہس پٮ۪ٹھ لیکھنہٕ 1000 کِتاب۔ کۭژاہ کِتاب؟ 1000 کِتاب۔ علماء ونان دُعاہس پٮ۪ٹھ۔ مگر ییٖژاہ معروف گٔے حصن المسلم، یہِ چھِ گرٕ گرٕ، کٕہٕنۍ لایبریری آسہِ نہٕ سۄ، ییٚتہِ نہٕ اَمِکۍ نُسخہٕ آسن موٗجوٗد۔ سعید بن علی القحطانی رحمت اللہ حالٕے گُزرے تہِ۔ تٔمِس پرُژھ اَکہِ دۄہ أکۍ صاحبن سوال، دوٚپنس، دُعاہس پٮ۪ٹھ چھِ بے شُمار کِتاب، 1000 کھۄتہٕ علاوٕ کِتاب۔ چٲنۍ کِتاب کِتھ پٲٹھۍ گٔے مشہوٗر؟ أمۍ ووٚن أمِس، "هذا سر بینی و بین ربی۔" یہِ گوٚو اخلاص۔ "هذا سر بینی و بین ربی۔" یہِ کِتاب لیکھنس منٛز چھُ راز مےٚ تہٕ میٲنِس رۄبس درمیان۔ یہِ کِتاب ییٚلہِ لیٚچھ دُعاہن ہٕنٛز، سعید بن علی القحطانی رحمت اللہ علیہن، مےٚ اوس صرف ذہنس اندر تہٕ دلس اندر، مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ اخلاص آسہِ، تیٚلہِ چھِ اکھ عمل تہِ بنان أکِس انسان سٕنٛدِ خٲطرٕ نجات خٲطرٕ کٲفی۔ حدیث ونان، ترٛےٚ شخص پھسے بنی اسرائیلس منٛز۔ کتھ منٛز پھسے؟ غارس منٛز۔ بہٕ ونہٕ نہٕ سورُے، بہٕ ونہٕ مغز، یُس زن ییٚمہِ موضوعُک ریلیٹڈ چھُ یہِ چیٖز۔ ترٛٮ۪شوَیی دوٚپ، أسۍ اَنو پنٕنۍ پنٕنۍ عمل وسیٖلہٕ۔ یہِ چھُ جٲیز وسیٖلہٕ، اتھ چھِ ونان مشروع وسیٖلہٕ۔ أنۍ ترٛٮ۪شوَے پنٕنۍ پنٕنۍ عمل وسیٖل۔ ترٛٮ۪شوَے چھِ ونان عمل وسیٖل کرنہٕ وِزِ، اللهم إن كنت تعلم أني فعلته ابتغاء وجهك فافرج لنا فرجة۔ اے ربا، اگر یہِ عمل مےٚ ژٕ چھُکھ زانان چانہِ رضا خٲطرٕ چھِ کٔرمٕژ، تیٚلہِ چھِ أسۍ دعا منٛگان، اسہِ کر یہِ مصیبت تل۔ ترٛیٚیو کوٚر دعا، کٔنۍ ہٹے، کٔنۍ ڈٔج، یِم گٔے گارٕ کہِ عذاب نِش آزاد۔ ییٚمِس اخلاص، أمۍ سُنٛد دِل گژھِ نہٕ بغض کرنہٕ خٲطرٕ تیار، حسد کرنہٕ خٲطرٕ تیار، کینہٕ تھاونہٕ خٲطرٕ تیار۔ ترٛےٚ خصلت گژھن آسٕنۍ۔ گۄڈٕنِچ خصلت اکھ منٛز فرمووُکھ، ثلاث لا يغل عليهن قلب مسلم۔ ییٚمِس منٛز ترٛےٚ خصلت، دِل گژھِ نہٕ أمۍ سُنٛد کینہٕ خٲطرٕ تیار، بغضہٕ خٲطرٕ تیار، حسدٕ خٲطرٕ تیار۔ فرمووُکھ، گۄڈٕنِچ عمل چھُ إخلاص العمل لله۔ ییٚلہِ تہِ یہِ عمل کرِ، یہِ گژھِ کرُن برائے رضائے حضرت اللہ۔ دوٚیِم تہِ بوٗزِو، یہِ لگہِ وۄنۍ بکار۔ ومناصحة أئمة المسلمين۔ کٔمۍ سُنٛد دِل بچہِ کینہٕ نِش، حسدٕ نِش، بغضہٕ نِش، عداوت نِش؟ فرمووُکھ، دوٚیِم عمل چھُ تٔمِس نِش، ومناصحة أئمة المسلمين۔ یُس مُسلمان پننٮ۪ن زِٹھٮ۪ن ہُنٛد آسہِ خٲر خواہ، پننٮ۪ن زِٹھٮ۪ن ہُنٛد آسہِ، اگر زِٹھِس خٲمی تہِ وٕچھن، دُکان پتہٕ دُکان کٕنٮ۪س نہٕ، گرٕ پتہٕ گرٕ کٕنٮ۪س نہٕ، خٲر خواہ بنہِ پننِس زِٹھۍ سُنٛد۔ کٔژ گٔے؟ ترٛیٚیِم تہِ بوٗزِو۔ ولزوم جماعتهم۔ بیٚیہِ تھایہِ لٲزِم پنُن پان مُسلمان جمٲژ سۭتۍ وابستہٕ۔ یۄس جماعت ژےٚ باسی کتاب و سنتٕچ چھِ ترجمان، تتھ جمٲژ سۭتۍ گژھِ پنُن پان تھاوُن وابستہٕ۔ کیازِ؟ الشيطان قريب مع واحد۔ شیطان چھُ أکِس زیادٕ پوران۔ والبعيد من الاثنين۔ دۄن نِش چھُ شیطان دوٗر، ترٛٮ۪ن نِش چھُ امہِ کھۄتہٕ دوٗر، ژورن نِش چھُ امہِ کھۄتہٕ دوٗر۔ وۄنۍ ییٚلہِ حلقہٕ آسہِ، وۄنۍ ییٚلہِ تحصیٖل آسہِ، وۄنۍ ییٚلہِ ضلع آسہِ، وۄنۍ ییٚلہِ مرکز آسہِ، أمِس بچایہِ شیطٲنی حملہٕ نِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گۄڈٕنیُک اوس نقطہٕ أزکِس موضوعس اندر، سُہ اوس اخلاص۔ دوٚیِم کوٚر یِمو بیان تقویٰ۔ مختصر کر۔ دوٚیِم کوٚر یِمو بیان تقویٰ۔ تقویٰ گوٚو کیٛاہ؟ لُغوی طور گوٚو تقویٰ بچُن۔ لُغوی طور گوٚو تقویٰ کیٛاہ؟ بچُن۔ بچُن۔ محفوٗظ کرُن پنُن پان۔ کِتھ پٲٹھۍ کرُن محفوٗظ؟ مثال دِمہٕ۔ تابعی بُزرگ چھُ، ییٚمِس ماس چھِ عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚمِس أمۍ سٕنٛز بٔڑ بیٚنہِ چھِ موج، ییٚمِس ناو اوس اسما بنت ابی بکر رضی اللہ تعالیٰ عنہا و رضی اللہ تعالیٰ عنہ۔ أمِس بُزرگس چھُ ناو تابعی بُزرگ، یُس زن مدیٖنہٕ کٮ۪ن ستن بڑٮ۪ن فقہاہن منٛز چھُ گۄڈٕنیُک، ییٚمِس ناو چھُ عروہ بن زبیر۔ عروہ بن رحمت اللہ و رضی اللہ تعالیٰ عنہ، مول اوسُس صحابی، پانہٕ چھُ تابعی، پانہٕ چھُ تابعی۔ أمۍ سٕے کوٚرُن کھۄرس تکلیف۔ کتھ کوٚرنس تکلیف؟ پروردگارا بیمارن کر شفا، پروردگارا بیمارن کر شفا، پروردگارا ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ خلیفہ اوس ولید بن عبد الملک، دارالخلافہ اوس دمشق۔ دمشق چھِ ونان، اصل چھُ پروننسیشن دمشق۔ یِتھ پٲٹھۍ تۄہہِ آسہِ بوٗزمُت تاریخِ دمشق، اور یہِ اوس دارالخلافہ۔ یُس یہِ بادشاہ اوس ولید بن عبد الملک، أمۍ نیوٗ سالہٕ کٔرِتھ، مہمان بنٲیِتھ عروہ بن زبیر رحمت اللہ۔ أمۍ تُل پنُن نیٚچوٗ تہِ سۭتۍ، أمِس ٲسۍ ژور نیٚچوۍ۔ أمِس آو کرنہٕ اَتہِ موسٹ welcome, سٮ۪ٹھاہ آو بغت استقبال۔ أمۍ سٕنٛدِس نیٚچوِس گوٚو شوق، بہٕ اژٕ شاہی اصطبلس منٛز، گانس منٛز، ییٚتہِ گُرۍ چھِ، ییٚتہِ اوٗنٹ چھِ، بہٕ کرٕ ہا گُرۍ سوٲرۍ۔ اتہِ اوس اکھ گُر، أمۍ ژھٕنہِ لتھ أمِس سیٖنس، عروہ بن زبیر سٕنٛدِس نیٚچوِس۔ یہِ بنیو سبب، أمِس گُزریو دمشقس منٛزٕے یہِ نیٚچوٗ۔ یہِ چھُ نیٚچوِس کران دفن، یِم چھِ وُنہِ میٚژٕے تراوان، أمِس گوٚو کھۄرس تکلیف اظہار، عروہ بن زبیرس۔ یِم زن وۄنۍ شاہی طبیب ٲسۍ، یِمو کوٚر علاج، مگر دگ چھِ پھٔہلان ہیوٚر ہیوٚر۔ یِمو ووٚن، سٲنۍ طبابت چھِ ونان، زنٛگ چھِ ژٹٕنۍ، نتہٕ گژھِ سورُے جسم انوالو، سورُے جسم۔ مگر ووٚنہس، اینستھیسیا چھُنہٕ، میڈیکل ساینس چھُنہٕ ایڈوانس۔ ژےٚ چھُے بے ہوشی ہُنٛد دوا کھیوٚن یا چھُے شراب چیوٚن، ییٚمہِ سۭتۍ ژٕ بے ہوش گژھکھ، ادٕ ہٮ۪کو أسۍ زنٛگ ژٔٹِتھ۔ دوٚپنکھ، قطعاً نہٕ۔ نہ کھٮ۪مہٕ بہٕ بے ہوشی ہُنٛد دوا تہٕ شراب چہِ چھنہٕ کتھٕے۔ دوٚپٮ۪س، تیٚلہِ چھُے زِندَے یِتھَے پٲٹھۍ وٕچھُن، أسۍ ژَٹوہے زنٛگ۔ دوٚپنکھ، تُہۍ روٗزِو زنٛگ ژَٹان، بہٕ روزٕ کلمہ حق بُلند کران۔ یہِ چھُ پران، لا الہ الا اللہ، لا الہ الا اللہ۔ راوی کرن بیان، یِہوٚے اوت چھُ زندگی منٛز سُہ دۄہ گُزریومُت، بالغ گژھنہٕ پتہٕ عروہ بن زبیرس، ییٚلہِ نہٕ أمۍ قرآن مجیدٕچ اکھ منزل چھِ کٔرمٕژ تلاوت، اکھ منزل چھِ کٔرمٕژ تقوی۔ یہِ چھُ کلمہٕ پران تہٕ زنٛگ چھِ ژٹان، ژٔٹٕکھ زنٛگ۔ یہِ گوٚو بے ہوش۔ ییٚلہِ ہوش آو، دوٚپنکھ، تۄہہِ کٔروا میٲنۍ زنٛگ دفن کِنہٕ وُنہِ چھِ موٗجوٗدٕے؟ دوٚپٮ۪س، وُنہِ چھِ موٗجوٗدٕے۔ أمۍ أنۍ زنٛگ برونٛٹھ کُن۔ امہِ پتہٕ رٔٹٕن پننِس اتھس منٛز۔ پتہٕ ووٚننس، اے میٲنۍ زنٛگہِ، زنٛگہِ کُن مُخاطب۔ اے میانہِ تانہٕ، ژےٚ چھُے معلوم، والذی حملنی علیک، ییٚمہِ ساتہٕ ژٕ مےٚ نِش اوسُکھ موٗجوٗد، ییٚمہِ ساتہٕ بہٕ ژےٚ پٮ۪ٹھ اوسُس پکان، لیعلم انی ما مشیت بک علی معصیتہ۔ چھُ یاد، بہٕ پاوے یاد، ییٚلہِ ژٕ مےٚ نِش اوسُکھ موٗجوٗد، بہٕ چھُس نہٕ زانٛہہ پوٚکمُت ژےٚ پٮ۪ٹھ گۄناہس کُن۔ زندگی منٛز چھُس نہٕ زانٛہہ پوٚکمُت گۄناہس کُن، ییٚلہِ ژٕ مےٚ نِش ٲسٕکھ موٗجوٗد۔ کِنہٕ گواہ روٗزِ، ییٚلہِ ژٕ مےٚ نِش ٲسٕکھ موٗجوٗد، بہٕ چھُس ہمیشہِ پوٚکمُت مسجد کُن تہٕ نیکی کُن۔ مگر امہِ باوجوٗد اگر یہِ امتحان کوٚرُم پروردگارن، بہٕ چھُس سورُے قبوٗل کران در دربارِ حضرت اللہ۔ تقوی۔ اکھ مثال ونہٕ بہٕ، پتہٕ کرو اختتام۔ تاریخس منٛز چھُ گُزریومُت اکھ صاحب، ییٚمِس کُنیت چھِ ابن عساکر۔ أمۍ سٕنٛز گٔے تاریخ ابن عساکر، اتھ چھِ زٕ ناو، تاریخ ابن عساکر، تاریخ دمشق۔ یہِ چھِ 60 کھۄتہٕ زیادٕ جلدن منٛز، 60 کھۄتہٕ زیادٕ۔ کٔمۍ سٕنٛز؟ ابن عساکر سٕنٛز۔ ابو القاسم علی بن الحسن، ییٚمِس اصلی ناو چھُ ابو القاسم علی بن الحسن رحمت اللہ علیہ۔ ییٚلہِ یہِ گُزریو، ییٚلہِ جنازٕ أمۍ سُنٛد اوس، تقوی، ییٚلہِ جنازٕ أمۍ سُنٛد اوس، یُس امام اوس أمۍ سٕنٛدِ مسجدِ منٛز، تٔمۍ امامن کوٚر تقریر۔ امام گوٚو کھڑا، ابن عساکر ییٚلہِ گُزریو، دوٚپنکھ، گواہ رہو، 40 ؤری ووت مےٚ یتھ مسجد امامت کران۔ کٔژ ؤری؟ مگر 40 ؤرین منٛز چھُنہٕ مےٚ ابو القاسم علی بن الحسن، سٲری پٔرِو رحمت اللہ، ابن عساکر چھُنہٕ مےٚ 40 ؤرین منٛز زانٛہہ گوٚمُت نظرِ دوٚیمِس صفس۔ 40 ؤرین منٛز اوس ہمیشہِ ابن عساکر گۄڈٕنِکِس صفس۔ یہِ چھُنہٕ مےٚ گوٚمُت نظرِ زندگی منٛز 40 ؤرین ہٕنٛدِس امامتس منٛز دوٚیمِس صفس منٛز۔ یہِ کتھ صفس منٛز اوس؟ کرو از وعدٕ، أسۍ تہِ کرو گۄڈٕنِکِس صفس منٛز نماز ادا۔ کروا؟ أسۍ تہِ کرو تکبیر تحریمہ، أسۍ تہِ کرو تکبیرۃ الاولیٰ حٲصِل۔ أسۍ آسو نہٕ نمازِ منٛز سستی کران، یِہوٚے گوٚو تقویٰ۔ أسۍ آسو نہٕ ذِکرِ منٛز سستی کران، أسۍ آسو نہٕ تلاوتس منٛز سستی کران۔ اجتماع گوٚو کامیاب۔ کرو وعدٕ، برابر کرو نمازِ پتہٕ سبحان اللہ تہِ، الحمدللہ، اللہ اکبر تہِ۔ ییٚمِس 40 ؤری عمر چھِ، مےٚ سا یاد تھٲیزیو، کٔژ ؤری چھَس عمر؟ بہٕ چھُس وۄنۍ بُجرس کُن پکان۔ ییٚمِس نہٕ 40 وُہٕرۍ تہِ آسہِ سید الاستغفار یاد، یہِ مےٚ اوترٕ ونیاو، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس مُسلمان؟ تَلہٕ سا مُسلمان تُلِن اَتھٕ تھوٚد، یُس دَپہِ بہٕ چھُس مُتقی تہٕ پرہیزگار، مےٚ چھِ گریجویشن کٔرمٕژ، بی ٹیک کوٚرمُت، پتہٕ چھُم سید الاستغفار یاد۔ فرمووُکھ، یُس یہِ صُبحن پرِ، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت، أبوء لك بنعمتك علي وأبوء بذنبي فإنه لا يغفر الذنوب إلا أنت۔ فرمووُکھ، صُبحن فجرٕ پتہٕ یُس میون اُمتی یہِ پرِ، اگر اتھ دۄہس منٛز گُزریو، جنتی گُزریو۔ یُس شام نماز پٔرِتھ سید الاستغفار پرِ، اگر اتھ رٲژ منٛز گُزریو، جنتی گُزریو۔ اجتماع گوٚو پوٚز، مسجد عالی شان بناوٕنۍ مبارک، گٔنٛڈنیو عزتُک دستار۔ یژھان پرشس سان کرہوس از تہِ، کرہوسا؟ نہ سا زورٕ پہن ؤنِو، متہٕ کٔرۍتو، مگر کرہوسا؟ انشاءاللہ۔ مسجد عالی شان بناوٕنۍ گٔے پوٚز، مگر ییٚلہِ نہٕ مسجد منٛز ذِکِر آسہِ، ییٚلہِ نہٕ مسجد منٛز درسِ قرآن آسہِ، ییٚلہِ نہٕ مسجد منٛز درسِ حدیث آسہِ، ییٚلہِ نہٕ مسجد منٛز کم از کم سبحان اللہ 33 لٹہِ آسہِ، الحمدللہ 33 لٹہِ آسہِ، اللہ اکبر 33 لٹہِ آسہِ، ییٚلہِ أسۍ سلام آسو پھِران تہٕ حمامس منٛز آسو غیبتہٕ خٲطرٕ بیٚہوان، وۄنۍ چھُو تۄہہِ بوٚڑُے پہم حمام، تُہۍ ہیٚکِو 100 نفر وٲتِتھ، تُہۍ ہیٚکِو 200 نفر وٲتِتھ، مگر حمام ما چھُ امہِ خٲطرٕ؟ ذِکر ترٛاوو، تلاوت ترٛاوو۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس قیامت دۄہ عرشہِ بغٲر چھُ سایہِ ضروٗرت، ستنٕے میلہِ عرشس تل سایہِ، مگر ییٚمِس قیامتس منٛز عرشہِ بغٲر تہِ چھُ سایہِ ضروٗرت، بہٕ دِمس نسخہٕ سایہِ، کرٮ۪س پروردگار۔ دۄن سوٗرن سۭتۍ تھٲیِن رشتہٕ، اکھ گوٚو سورہ بقرہ، بیٚیہِ گوٚو سورہ آل عمران۔ یِتھ پٲٹھۍ سایبان چھُکھ دِوان، یِتھے پٲٹھۍ آسی سایبان کٔرِتھ سورہ بقرہ تہٕ سورہ آل عمران۔ فرمووُکھ، اگر یژھان چھُکھ انہِ گٹہِ واجنہِ دۄہس منٛز مےٚ گوٚژھ پروردگار کرُن نوٗر عطا، یِمن دۄن سوٗرن سۭتۍ تھاو رشتہٕ۔ نوٗر کری سورہ بقرہُک عطا تہٕ سورہ آل عمرانُک عطا ذاتِ پاکہِ حضرت اللہ۔ مولوی صٲب، گرن منٛز چھنہٕ برکتٕے، گرن منٛز روز سکوٗنٕے۔ حدیث چھُ، سورہ کہف اوس پران صحابی، کیٛاہ اوس پران؟ گُر اوس گٔنڈِتھ۔ سورہ بقرہس متعلق تہِ چھُ آمُت، سورہ کہفس متعلق تہِ آمُت۔ سورہ کہف اوس پران صحابی، گُر اوس گٔنڈِتھ، گُرۍ لاج وۄٹہٕ تُلنہِ۔ گُرۍ کیٛاہ لاج؟ وۄٹہٕ تُلنہِ۔ عرض کوٚر، مےٚ لوگ سورہ کہف پرُن، گُرۍ لاج وۄٹہٕ تُلنہِ۔ فرموس، یہِ چھے پتہ گُرۍ کیٛازِ لاج وۄٹہٕ تُلنہِ؟ یہِ اوس بُنیٲدی طور سورہ کہف پران پران ژےٚ رحمت برساوان ذاتِ پاکہِ حضرت اللہ۔ مسلہٕ کوٚڑ علماء کرامو، یتھ گرس سکوٗن چھُ روومُت، اگر سکوٗن چھُ ضروٗرت، سورہ کہف پٔرِن۔ یتھ گرس برکت چھِ رٲومٕژ، کیٛاہ چھس رٲومٕژ؟ مہ تھٲیِو اویزان پیٖر صٲبُن فوٹو، مولوی صٲبُن فوٹو، عٲلِم صٲبُن فوٹو۔ تتھ گرس منٛز چھُنہٕ رحمتٕکۍ فرشتہٕ اژان برکت خٲطرٕ۔ اگر چھُو ضروٗرت صحیح نسخہٕ، فرموکھ سورہ کہف پٔرِو گرن منٛز، اکھ کٔرِو سکیٖنت عطا، بیٚیہِ کٔرِو برکت عطا ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے چھُ اجتماع، یِہوٚے چھُ دیٖن۔ از کرو أسۍ وعدٕ، تحصیلِ شانگسہِ چھُ پنُن اکھ امتیاز اکھ۔ ییٚتِکۍ اجتماع چھِ آسان عوام الناس کہِ رونق سۭتۍ پُر فضا۔ تُہنٛز رونق چھِ سانہِ خٲطرٕ باعث افتخار۔ البتہ از کرو وعدٕ، أسۍ کرو نہٕ نہ ذِکرِ منٛز کمپرومائز، نہ تلاوتس منٛز کمپرومائز، نہ نمازِ منٛز کمپرومائز، نہ اخلاقس منٛز کمپرومائز، نہ کردارس منٛز کمپرومائز۔ سون اخلاق آسہِ بلند، سٲنۍ تلاوت آسہِ ڈیلی، سٲنۍ ذِکر آسہِ پرٛٮ۪تھ نمازِ پتہٕ، سٲنۍ تلاوت آسہِ پرٛٮ۪تھ دۄہ۔ رب العالمین ہاوِ گرن تہِ بہار، رب العالمین ہاوِ اولادن ہُنٛد تہِ بہار، رب العالمین ہاوِ دیٖن و دُنیاہُک بہار۔